اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز ونو بہٕ تۄہہِ ہِکن متعلق کینٛہہ جانکٲری۔ ہِک کیٛاہ چھُ؟ یہِ چھُ مرض اکھ، یہِ چھِ بٮ۪مٲرۍ اکھ۔ یہِ کمہِ سۭتۍ چھِ اَسہِ پٲدٕ گژھان؟ یہِ چھِ آسان میادس تہٕ أنٛدرمن منٛز خراش پٲدٕ گژھان، تمہِ کہِ باعثہٕ چھِ گژھان یِم ہِکۍ پٲدٕ۔ یِتھ پٲٹھۍ شُشس پٮ۪ٹھ کانٛہہ گنٛدٕ مواد، گنٛدٕ چیٖز سٮ۪دان چھُ، پتہٕ چھُ شُش اتھ چھکراوان نٮ۪بر، تتھ حرکٔژ چھُ ناو ژاس۔ یِتھے پٲٹھۍ چھُ میادس پٮ۪ٹھ کانٛہہ گنٛدٕ غذا، گنٛدٕ مواد پٮ۪وان، تتھ چھُ ناو ہِکۍ۔ یہِ کمہِ سۭتۍ چھُ گژھان؟ یہِ چھُ تیز مسالہٕ دار کھٮ۪نہٕ سۭتۍ گژھان، زیادٕ تموک چٮ۪نہٕ سۭتۍ گژھان، جسمس منٛز زرد مادٕ زیادٕ آسنہٕ سۭتۍ۔ بیٚیہِ چھُ آسان میادس دود تمہِ سۭتۍ، بیٚیہِ چھِ آسان بد ہضمی، تمہِ سۭتۍ تہِ چھِ گژھان ہِکۍ۔ بیٚیہِ چھِ آسان کرٛٮ۪نہٕ مٲنٛزِچ خرٲبی، تمہِ سۭتۍ تہِ چھِ ہِکہِ لگان۔ بیٚیہِ چھِ آسان خراب غذا کھٮ۪نہٕ سۭتۍ، تمہِ سۭتۍ تہِ چھُ یہِ گژھان۔ بیٚیہِ چھُ ریہہ سۭتۍ یہِ گژھان، جسمس منٛز اگر ریہہ آسہِ۔ بیٚیہِ چھِ آسان ہسٹیریا، بیٚیہِ چھُ آسان کٲنٛسہِ ورم میادس، تمہِ سۭتۍ تہِ چھُ یہِ گژھان۔ ہِکۍ یِم چھِ، یِم چھِ عام، یہِ چھِ سارنٕے پَے، مگر یِم ہِکۍ چھِ آسان، یِم چھِ پریشٲنی کران اِنسانَس منٛز پٲدٕ۔ نہ چھِ اِنسانَس دِوان یِم کانٛہہ چیٖز کھٮ۪نہٕ تہٕ نہ چھِ دِوان اِنسانَس چٮ۪نہٕ۔ کینٛژَن اِنسانَن چھِ یِم روزان دۄہَس، کٲنٛسہِ چھِ روزان أڑِس دۄہَس، کٲنٛسہِ چھِ روزان یِم ہفتَس تہِ، کٲنٛسہِ چھِ روزان یِم ژورَن دۄہَن تہِ۔ مگر یِم چھِ پریشٲنی کران پٲدٕ۔ اَمیُک علاج چھُ ہوٚکھ فوٗتنہٕ گژھِ اَنُن، بیٚیہِ گژھِ اَنُن شونٛٹھ ہوٚچھ، بیٚیہِ گژھِ اَنُن سبٕز ٲلہٕ، یِم گژھن اَنٕنۍ ہم وزن، یعنی کہِ 5 گرام اَنہِ کانٛہہ، 10 گرام اَنہِ کانٛہہ، پتہٕ گژھن یِم یِکوَٹَے ترٛٮ۪نوَے چیٖز ژیٹٕنۍ۔ پتہٕ گژھِ اَتھ بناوٕنۍ پھٮ۪کھ ہِش، بیٚیہِ گژھِ اَتھ ترٛاوُن معموٗلی کھنٛڈ سۭتۍ۔ پتہٕ گژھِ دۄہس ترٛیٚیہِ وِلہِ اِنسان کھیوٚن زٕ زٕ ژُپیٖن۔ دۄہس ترٛیٚیہِ وِلہِ زٕ زٕ ژُپیٖن۔ اَمہِ سۭتۍ گژھِ أمِس میادٕ تہِ ٹھیٖک، ہِکۍ تہِ ژَلن، اگر کٲنٛسہِ 10 ؤرِین ہٕنٛدۍ تہِ آسن، تِم تہِ گژھن أمِس ٹھیٖک۔ اگر تۄہہِ میون یہِ ویٖڈیو پسنٛد آوٕ، تیٚلہِ کٔرۍزیون میٲنۍ چینل سبسکرایب یا بیٚیہِ کٔرۍزیون ویٖڈیو شیئر تہٕ بیٚیہِ کٔرۍزیوس لایک۔ باقٕے وسلام۔